Good morning, students. This is class 8th subject English. Today we will discuss a short story, namely Rustum and Shorab. It's a story in your textbook. Us paro asa summary. Zi ath manz kya chhi wana tempa karo sawal, okay? Rustum was a great soldier of Persia. Yus Rustum was, yi us Persia ok, matlab, Persia was, matlab, اکھ ملک اکھ اکھ علاقہ اکھ تمیک اس اکھ واریاہ بوڈ سولجر یوان مان سپہ سالار ہی واز کالڈ دا شیلڈ آف پرشیا اینڈ نو باڈی ڈیڈ انوائڈ پرشیا یہ اس یوان مان شیلڈ آف پرشیا مطلب دیوار اکھ پرشیا کہاں اس نے ہیکان انویڈ کرن مطلب حملہ کرن کس پٹ پرشیا پٹ کم سے ڈر رستم نے ڈر دا کنگ آف پرشیا Kaikus was all praise for Rustum's bravery. You said Persia's most king was him just now Kaikus. Emus was war, yeah, fucker. Emus, Emus's Bahaduri pet. Kim's Bahaduri pet. Rustum, yeah, Bahaduri pet. During one of his travels, Rustum met a Tatar princess called Tanima and married her. But Rustum was soon called back by the king. So he had to leave his expecting wife and return to Persia. Before leaving, he gave Tanima a precious stone, telling her to tie the stone on their child's arm when he was born. Tanima gave birth to a son, but she didn't want that he should follow his father's path. She sent a message to Rustum, telling him that she had given birth to a daughter. ییٚلہِ وۄنۍ یُس یہِ کایکوٗس اوس أمِس اوس أمِس پٔر مطلب أمِس پٮ۪ٹھ أمِس رُستمَس پٮ۪ٹھ واریاہ مطلب اوسُس مطلب فخر أمۍ سٕنٛز بہادوٗری پٮ۪ٹھ تہٕ یُس یہِ ٹرٛیوٕل یُس رُستم ٹرٛیوٕل اوس کَران أمِس سَمکھے اَکھ مطلب خاتوٗن اَکھ تٔمِس اوس نا سُہ اوس ٹاٹار اَکھ علاقہٕ اوس ٹاٹار تَتِچ پرٛنسٮ۪س تٔمِس تَتِچ شہزادی تٔمِس اوس نا تنیٖما أمۍ کوٚر تٔمِس سۭتۍ خاندَر رُستم آو سون کالڈ بیک باے دَ کِنٛگ وۄنۍ مگر یُتھُے أمِس تازٕ تازٕ خاندَر کوٚر تہٕ أمِس سوٗز کایکوٗ سُنٛد شِش ووٚنُس ژٕ وات پَنُن مُلک واپَس جلدی پنٛنِس علاقَس منٛز سو ہی ہیڈ ٹُو لیٖو ہِز ایٚکٕسپیٚکٹِنٛگ وایف اینٛڈ رِٹٲرٕن ٹُو پٔرشِیا تٔمۍ ترٛوو پَنٕنۍ خانٛداری اَتٕے تہٕ سُہ درٛاو پٔرشِیاہَس واپَس پنٛنِس بادشاہ سُنٛد مطلب حُکُم مانُن سو ہی ہیڈ ٹُو لیٖو ہِز ایٚکٕسپیٚکٹِنٛگ وایف رِٹٲرٕن پٔرشِیا بِفور لیٖوِنٛگ ہی گٔے تَنہِ مےٚ پرٛیشَس سٹوٗن ٹیلِنٛگ ہَر ٹُو ٹاے دَ سٹوٗن آن دَ چایلڈٕز آم وین ہی واز بارن یُتھُے درٛاو أمۍ اَکھ قۭمتی پَتھر مطلب کٔنۍ اَکھ دِژٕن پَنٕنۍ خانٛداری ووٚن یُس ژےٚ بَچہٕ زِ تٔمِس لٔگۍزِ یہِ نَرِ یہِ کٔنۍ لٔگۍزِ تٔمِس گٔنڈزِ تٔمِس نَرِ ٹھیٖک تَنِما گیو بٔرٕتھ ٹُو اےٚ سَن وَنان یہِ تَنِما یُس ٲس أمِس زاو نِچوٗ أمِس زاو نِچوٗ بَٹ شی ڈِڈِنٛٹ وانٛٹ دیٹ ہی شُڈ فالو ہِز فادٲرٕز پاتھ مگر سُہ ٲس یَژھان کینٛہہ زِ یہِ گژھِ پنٛنِس مٲلۍ سُنٛد پٲٹھۍ سولجَر بَنُن ٹھیٖک تٔمۍ کیٛاہ کوٚر تیٚلہِ شی سینٛڈ اےٚ مَسیج ٹُو رُستُم ٹیلِنٛگ ہِم دیٹ شی ہیڈ گِوٕن اےٚ بٔرٕتھ ٹُو اےٚ ڈاٹَر تٔمۍ سوٗز رُستُمَس شِش ووٚنَس مےٚ سۭتۍ آے کوٗر اگر اوس تٔمِس وۄنۍ لَگہِ ہے پَتہٕ مےٚ سۭتۍ آو نِچوٗ سُہ بَنایے تٔمِس پَنٕنِس پوٹ پَنُن پٲٹھۍ سولجَرٕز تہٕ أمۍ سوٗنٛچ تٔمِس شِش ووٚنُس نہ مےٚ زٲے نِچوٗ کیٚنٛہہ مےٚ زاے کوٗر تَمہِ پَتہٕ کیٛاہ کوٚر نہٕ سُہ پَرو أسۍ اِنشاء اللہ برٛونٛہہ کُن اوکے